اللہ الرحمن الرحیم۔ ڈِیَر سٹوڈنٹس، السلام علیکم۔ اُمید چھِ زِ تُہۍ ٲسِو سٲری وارٕ کارٕ۔ اور أزیُک ٹاپِک چھُ اَسہِ کمپنی رول ایکسپینڈس۔ یَتھ ٹاپِکس منٛز وٕچھو أسۍ کہِ ییٚلہِ ہسا بنگال نیوٗکھ وۄنۍ یِمو پننِس قبضس منٛز اور وۄنۍ کٔرٕکھ یِمو حکوٗمت ایسٹ انڈیا کمپنی پانے شروٗع۔ اور أسۍ وٕچھو باقی ہندوستانس پٮ۪ٹھ کِتھ کٔنۍ کوٚرُکھ یِمو وارٕ وارٕ قبضہٕ۔ باقی ایریاز، تِم ایریاز، تِم روٗلٲرٕز یِم پاورفُل ٲسۍ، تِم کِتھ کٔنۍ کٔرِکھ یِمو ختم۔ تِم ڈایناسٹیٖز یِم یِمن خطرٕ ٲسۍ باسان، تِم ڈایناسٹیٖز مۄکلایَکھ سارے۔ ون باے ون کوٚرُکھ تِمن سارنٕے کنکویسٹ، اور یُس برٹش ایمپایر ٲس انڈیاہَس منٛز، یہِ گوٚو دۄہ کھۄتہٕ دۄہ expand. If we analyze the process of annexation of Indian states by the East India Company from 1757 to 1857, certain key aspects emerged. The company rarely launched a direct military attack on an unknown territory. Instead, it used a variety of political, economic, and development methods to extend its influence before annexing an Indian kingdom. دَپان اگر أسۍ وٕچھو process of annexation of Indian states، اگر أسۍ 1757 to 1857 منٛز وٕچھو کہِ یُس ہسا اینیکزیشن پالیسی یِمو ایسٹ انڈیا کمپنی شروٗع کٔر انڈیاہَس منٛز، وۄنۍ لٔگۍ یِمو باقی انڈیہٕکۍ سٹیٹس کانکیور کرٕنۍ، اینیکس کرٕنۍ پننہِ کنگڈم منٛز۔ دَپان أسۍ ہسا وٕچھو کینٛہہ کی ایسپیکٹس ہسا چھِ اِمٲرج گژھان اَتہِ، کینٛہہ اہم چیٖز ہسا چھِ نموٗدار اَتہِ گژھان أسۍ وٕچھان۔ دَپان یُس ہسا ایسٹ انڈیا کمپنی چھِ، یِمو ہسا کوٚرُکھ نہٕ کم اَٹیک ہسا کٔرِکھ، ڈایریکٹ مِلٹری اَٹیک، ڈایریکٹ وارز ہسا کٔرِکھ، ڈایریکٹ بیٹلز ہسا کٔرِکھ یِمو کم انڈیہکٮ۪ن کمن سٹیٹن سۭتۍ، انڈیہکٮ۪ن روٗلن سۭتۍ، بلکہِ یِمو ہسا کوٚرُکھ واریاہ مُختٔلِف قٕسمٕکۍ پُلِٹِکل یا اِکنامِک یا ڈِولپمٮ۪نٛٹ میتھڈز ہسا کوٚرُکھ یِمو کٲم۔ یِمو ہسا کٔرٕکھ ڈِفرنٹ پالسیٖز چلایَکھ یِمو، چاہے پُلِٹِکل، سیٲسی لحاظ، اِکنامِک لحاظ، معاشی لحاظ یا ڈِپلومیٹِک، سفارتی لحاظ ہسا کٔرٕکھ یِمو کٲم۔ کُنہِ تہِ کِنٛگڈم، ییٚلہِ یِمو کانٛہہ تہِ کِنٛگڈم اوس باسان تھرٛیٹ، تَتہِ ہسا کٔرٕکھ یِمو گۄڈٕنٮ۪تھ کینٛہہ پالسیٖز سٹارٹ، تَمہِ پَتہٕ ہسا کٔرٕکھ تِمو کیٛاہ؟ تَمہِ پَتہٕ ہسا کٔرٕکھ یِمو کانٛہہ سٹیٹ اینیکس۔ ٹھیٖک چھا؟ After the Battle of Buxar, 1764, the company appointed residents in Indian states. They were political or commercial agents, and their job was to secure and further interest of the company. Through the residents, the company officials began interfering in the internal affairs of the Indian states. They tried to decide who was to be successor to the throne and who was to be appointed in administrative posts. Sometimes the company forced the states into subsidiary alliance. According to the terms of this alliance, Indian rulers were not allowed to have their independent armed forces. They were to be protected by the company, but had to pay for the subsidiary forces that the company was supposed to maintain for the purpose of this protection. If the Indian rulers failed to make the payments, then part of their territory was taken away as penalty. For example, when Richard Wellesley was Governor General, the Nawab of Awadh was forced to give over half of his territory to the company in 1801. As he failed to pay for the subsidiary forces, Hyderabad was also forced to cede territories on similar grounds. دَپان بیٹل آف بکسر 1764 منٛز ییٚلہِ گٔے، تَمہِ پَتہٕ ہسا کٔر ایسٹ انڈیا کمپنی کٲم، یِم ہسا تھٲوِکھ ریزِڈنٹس مُختٔلِف انڈیہکٮ۪ن سٹیٹن منٛز پنٕنۍ ریزِڈنٹس۔ ریزِڈنٹس کٕم ٲسۍ؟ یِم ہسا ٲسۍ، یا ٲسۍ یِم آسان پُلِٹِکل ایجنٹس یا کمرشل ایجنٹس۔ اور یِہٕنٛز کٲم ہسا ٲس یِہوٚے کہِ یُس ہسا کانٛہہ تہِ اِنٹرسٹ آسہِ ہے، کانٛہہ تہِ مفاد آسہِ ہے، کانٛہہ تہِ غرض آسہِ ہے، کانٛہہ تہِ فٲیدٕ آسہِ ہے ایسٹ انڈیا کمپنی کُنہِ تہِ انڈیہکِس سٹیٹس منٛز، سُہ اوس پوٗرٕ کرُن آسان۔ ٹھیٖک چھا؟ اور یِمو کیٛاہ کٔرٕکھ کٲم، ییٚلہِ ہسا ریزِڈنٹس اَتہِ تھٲیِکھ، ایسٹ انڈیا کمپنی تھٲے پنٕنۍ ریزِڈنٹس انڈیہکٮ۪ن سٹیٹن منٛز، یِم ہسا لوگُکھ اِنٹرنل افیئرن منٛز اَتہِ، یُس ہسا أنٛدروٗنی معاملات ٲسۍ یِمن سٹیٹن منٛز، تَتہِ ہسا لٲگِکھ یِمو مداخلت کرٕنۍ۔ مثال کے طور پر کانٛہہ روٗلر زن مرِ ہے، یا أمِس پتہٕ اوس کٲنٛسہِ، أمِس پتہٕ آسہِ ہے أمۍ سُنٛد نیٚچو یا أمۍ سُنٛد بوے، یُس زیُٹھ آسہِ ہے، کُس آسہِ ہے، تٔمۍ آسہِ ہے تھوٚومُت پنُن نامزد کٔرِتھ کہِ اَمہِ پتہٕ کُس بنہِ حُکمران۔ یِم ہسا لوٚگ اَتھ منٛز اِنٹرفِیَر کرُن، نہ سانہِ مرضی مُطابق، مطلب یِم ٲسۍ یژھان کہِ تِم روٗلرز گژھن انڈیہکٮ۪ن سٹیٹن منٛز یِنۍ، یِم ہسا سٲنۍ اِنٹرسٹس برونٛٹھ پکناوَن۔ ٹھیٖک چھا؟ اور یِم ہسا ٲسۍ اِمپاٹنٹ یِم ایڈمنسٹریٹِو پوسٹٕز ٲسۍ، تَتھ پٮ۪ٹھ تِم پوزِشنٕز کٕم آکِپاے کَرِ، یہِ تہِ ہسا لٔگۍ یِم وارٕ وارٕ ڈِسایڈ کرنہِ، اور یِم لٔگۍ یہِ تہِ ڈِسایڈ کرنہِ کہِ کُس بَنہِ وۄنۍ حُکمران۔ اور ییٚلہِ یِم چیٖز گٔے، اِنڈیا کٮ۪ن سٹیٹَن منٛز اِنڈیاہٕکۍ روٗلَرز ہسا گٔے زبردست ناراض اَمہِ پالسی وجہ، ٹھیٖک چھا؟ تَمہِ پَتہٕ ہسا کٔرٕکھ کٲم، تَمہِ پَتہٕ ہسا أنِکھ اَکھ ایلایَنس اَکھ، اَکھ پالسی اَکھ، زبردست پالسی اَکھ، یَتھ سبسِڈری ایلایَنس چھِ وَنان۔ سۄ ہسا کٔرٕکھ اِنڈین سٹیٹَن پٮ۪ٹھ لاگوٗ۔ اَتھ سبسِڈری ایلایَنس کٔمۍ کٔر سٹارٹ؟ یہِ کٔر لارڈ ویلزلیَن سٹارٹ۔ سُہ اوس گورنر جنرل اِنڈیاہَس منٛز، تٔمۍ ہسا کٔر یہِ سٹارٹ۔ اور اَتھ ایلایَنس منٛز یُس ہسا یہِ ایگریمنٹ اوس یِمَن اِنڈیہِکٮ۪ن سٹیٹَن تہٕ ایسٹ اِنڈیا کمپنی درمیان گژھان، اَمہِ مُطابِق ہسا اوس اِنڈیہِکۍ روٗلَرز یِم ہسا ٲسۍ، تِمَن اوس یِوان وَننہٕ یہِ زِ تُہۍ مہٕ تھٲیِو پَنُن حُکُمران، تُہۍ مہٕ تھٲیِو پَنٕنۍ آرمٕڈ فورسز کِہیٖنۍ، تُہۍ مہٕ تھٲیِو پَنٕنۍ ٹرٛوٗپٕس کِہیٖنۍ، پَنٕنۍ آرمی مہٕ تھٲیِو کِہیٖنۍ۔ البتہ أسۍ ہسا تھاوو تُہٕنٛز ٹیرِٹری منٛز پَنٕنۍ آرمی، اور یہِ تِہِنٛدۍ خرچات آسَن، چاہے تنخواہ آسہِ، باقی خرچات آسَن، سُہ ہسا چھُ تۄہہِ پوٗرٕ کَرُن، سُہ ہسا چھُ تۄہہِ پوٗرٕ کَرُن۔ اور اگر نہٕ تُہۍ یہِ پوٗرٕ کٔرِو کِہیٖنۍ تہِ، تیٚلہِ ہسا یی تُہٕنٛز ٹیرِٹری اینیکس کرنہٕ، تِہٕنٛز ٹیرِٹری ہسا یی تَمہِ بدل، تَمہِ تنخواہ بدل، تَمہِ ایکسپینس بدل ہسا یی تۄہہِ، چھُو تۄہہِ ٹیرِٹری پَنٕنۍ زٔمیٖن دِنۍ۔ کَتھ؟ ایسٹ انڈیا کمپنی کُن۔ اور اَتھ پالیسی انڈر ہسا کٔرٕکھ کٲم، لارڈ ویلزلیَن ہسا کٔر کٲم، نواب آف اودھ یُس چھُ، أمۍ سٕنٛز نٮ۪صٕف ٹیرِٹری ہسا پیٚیہِ أمِس پانہٕ ایسٹ انڈیا کمپنی کُن دِنۍ 1801 منٛز۔ یِتھَے کٔنۍ حیدرآبادَن تہِ ہسا دِژ واریاہ ٹیرِٹری ایسٹ انڈیا کمپنی أتھی بُنیادَس پٮ۪ٹھ کہِ تِمو کٔرٕکھ سبسڈری الائنس، کیٛاہ کٔرٕکھ، سبسڈری الائنس ہسا کٔر تِمو ایٚکسیپٹ۔ اور پَتہٕ ییٚلہِ اَتہِ برٛٹِش والٮ۪و پَنٕنۍ ٹرٛوٗپٕس تھٲیِکھ، ٹھیٖک چھا، اور تِہُنٛد خرچات ییٚلہِ نہٕ تِمو پوٗرٕ ہیٚکہِ کٔرِتھ کِہیٖنۍ، تِہُنٛد خرچات دیُتُکھ نہٕ کِہیٖنۍ، تَمہِ بدلہٕ ہسا ٲس تِمَن پٮ۪وان پَنٕنۍ پَتہٕ ٹیرِٹریٖز دِنۍ، ٹھیٖک چھا۔ Tipu Sultan, the Tiger of Mysore. The company resorted to direct military confrontation when it saw a threat to its political and economic interests. This can be illustrated with the case of southern Indian state of Mysore. Mysore had grown in strength under the leadership of powerful rulers like Hyder Ali, ruled from 1761 to 1782, and his famous son Tipu Sultan ruled from 1782 to 1799. Mysore controlled the profitable trade of the Malabar coast via the company purchased the pepper and cardamom. In 1785, Tipu Sultan stopped the export of sandalwood, pepper and cardamom through the ports of his kingdom and disallowed local merchants from trading with the company. He also established a close relationship with the French in India and modernized his army with their help. The British were furious. They saw Hyder and Tipu as ambitious, arrogant and dangerous rulers who had to be controlled and crushed. Four wars were fought with Mysore. Only in the last, the Battle of Sringapatnam, did the company ultimately win a victory. Tipu Sultan was killed defending his capital Sringapatnam. Mysore was placed under the former ruling dynasty of the Wodeyars and a subsidiary alliance was imposed on the state. پَرو أسۍ ٹیٖپوٗ سُلطانَس مُتعلِق۔ ٹیٖپوٗ سُلطانَس اوس یِوان وَننہٕ شیرِ میسور، the tiger of Mysore، ٹھیٖک چھا؟ دَپان ایسٹ انڈیا کمپنی کیٛاہ کوٚر؟ دَپان کُنہِ جایہِ، کُنہِ تہِ سٹیٹَس منٛز ییٚلہِ یِمَن باسان اوس پنٕنٮ۪ن پُلِٹِکَل، سیٲسی یا اِکنامِک مفادَن، پنٛنِس ٹرٛیڈَس اوس یِمَن باسان خطرٕ، اور تِمَن سٹیٹَن منٛز ہسا کوٚرُکھ یِمو ڈایریکٹ وارٕز سٹارٹ۔ تِم اِنڈیہِکۍ سٹیٹٕس، تِم اِنڈیہِکۍ روٗلٲرٕس، یِم نہٕ یِہُنٛد مانان ٲسۍ کِہیٖنۍ، یِم نہٕ یِمَن اِکنامِک اِنٹرٛسٹٕز فُلفِل ٲسۍ کَران کِہیٖنۍ یا پُلِٹِکَل اِنٹرٛسٹٕز فُلفِل ٲسۍ کَران کِہیٖنۍ، تِمَن ایریاہَن منٛز ہسا ٲسۍ کَران، تِمَن روٗلرَنَس خلاف ٲسۍ یِم ڈایریکٹ مِلٹری کَنفرٛنٹیشَن کَران، ڈایریکٹ بیٹَلٕز کَران، ڈایریکٹ وارٕز کَران، ٹھیٖک چھا؟ دَپان یہِ، یُس ہسا یہِ اَمِچ اَکھ ایٚگزامپٕل ہسا چھُ، ییٚتٮ۪تھ ہسا ایسٹ انڈیا کمپنی ڈایریکٹ وارٕز گژھِ سٹارٹ، سُہ ہسا چھُ کُس؟ سُہ ہسا چھُ انڈین سٹیٹ آف میسور۔ یہِ چھُ ساوُتھ انڈیاہَس منٛز میسور۔ أتھی جایہِ ہسا کوٚرُکھ یِمو ڈایریکٹ مِلٹری اِنٹروینشن سٹارٹ۔ دَپان میسور یُس چھُ، میسور ہسا اوس زبردست اکھ پاورفُل کِنٛگڈم بنیامٕژ under the leadership of Hyder Ali، ییٚمۍ ہسا روٗل کوٚر 1761 ٹُو 1782، اور أمۍ سُنٛد نیٚچوٗ یُس ٹیٖپوٗ سُلطان یَس ناو اوس، تٔمۍ کوٚر 1782 پٮ۪ٹھ 1799 منٛز حکوٗمت کٔر تٔمۍ۔ اور میسور یُس اوس، یہِ اوس اکھ اِمپاٹنٹ پلیس، یُس ہسا اَتھ منٛز اوس اکھ اِمپاٹنٹ پلیس، تَتھ چھِ وَنان مالابار کوسٹ۔ مالابار کوسٹَس منٛز اوس ٹرٛیڈ یِوان ایٚکسپورٹ کرنہٕ، اور اَتہِ پٮ۪ٹھ ہسا ٲسۍ یِوان ڈِفرنٹ، یِم ہسا کارڈمم چھُ، پیپر اوس یِوان اَتہِ پٮ۪ٹھ ہٮ۪نہٕ، اور پَتہٕ اوس یِوان ایٚکسپورٹ کرنہٕ۔ اور ٹیٖپوٗ سُلطان کیٛاہ کٔر؟ ٹیٖپوٗ سُلطانَن ہسا ووٚن ایسٹ انڈیا کمپنی کہِ نہ، تٔمۍ ہسا کوٚر ایسٹ انڈیا کمپنی کٮ۪ن آفِشَلَن ہسا دیُت نہٕ تٔمۍ یِم چیٖز ایٚکسپورٹ کرنہٕ کِہیٖنۍ، اور تٔمۍ ہسا ووٚن لوکَل مٔرچَنٛٹ کہِ تُہۍ مہٕ کٕنِو یِمَن یِم چیٖز کِہیٖنۍ تہِ، ٹھیٖک چھا؟ اور أمۍ ہسا کٔر کٲم، أمۍ ہسا کٔر ڈایریکٹ، یُس ہسا فرٛانس وٲلۍ ٲسۍ اِنڈیاہَس منٛز، تِمَن سۭتۍ ہسا کٔر أمۍ زبردست تعلقات بَڑٲے أمۍ، اور أمۍ ہسا کٔر پَنٕنۍ آرڈر، یُس ہسا آرمی کٔر، he developed his army on modern lines with the help of French, France والٮ۪ن ہٕنٛز مدتہٕ سۭتۍ، یِم فرٛٮ۪نٛچ ایٖسٹ اِنڈیا کمپٔنی ٲس اِنڈیاہَس منٛز، تِہنٛدِ مدتہٕ سۭتۍ ہسا کٔر أمۍ پَنٕنۍ آرمی ماڈرنایز۔ اور أمۍ سُنٛد ہسا وَننہٕ یِوان کہِ یہِ ہسا چھُ، أمۍ ہسا کٔر اِوٕن میٖزایلٕز تہِ ہسا بَنٲے أمۍ کَتہِ؟ اِنڈیاہَس منٛز۔ اور he is the founder of missile technology in India۔ کُس؟ ٹیپو سلطان۔ اور Britishers, they were very furious over it, they were very angry with the Hyder Ali and Tipu Sultan۔ اور أتھی سلسلس منٛز کٔرٕکھ کٲم، ژور جنگ ہسا گٔے یِمن پانہٕ ؤنۍ۔ اور فاینٔلی 1790، گۄڈٕنِکٮ۪ن ترٛٮ۪ن وارن منٛز ہسا میلے نہٕ یِمن بالکل کانٛہہ success. East India company, they were، اکثر وارن منٛز ہسا کٔرٕکھ یِمو ایگریمنٹ، مگر فورتھ وار، یُس فورتھ میسور وار گوٚو 1799 منٛز، تَتھ منٛز ہسا کٔرٕکھ کٲم، تَتھ منٛز ہسا یہِ بیٹل آف سرنگا پٹنم یَتھ وَنان چھِ، تَتھ منٛز ہسا گٔے ٹیپو سلطان یُس چھُ، سُہ ہسا آو فاینٔلی ہارناونہٕ اور ٹیپو سلطان ہسا کٔر کٲم، سُہ ہسا آو مارنہٕ اَتھ وارَس منٛز، ٹھیٖک چھا؟ اور تَمہِ پَتہٕ ہسا گٔے کٲم، میسور یُس ہسا، میسور یُس چھُ، تہٕ سُہ کوٚرُکھ، تَتہِ کٔرٕکھ بیٚیہِ یِمو روٗلرو سٹارٹ، پرٛٲنۍ یِم حُکُمران ٲسۍ، ووڈیارٕز، تِمنٕے نِش ٲس حیدر علیَن حکوٗمت کٔرمٕژ حٲصِل، ٹھیٖک چھا؟ تہٕ تِمنٕے اَتھِ ہسا دِژٕکھ بیٚیہِ حکوٗمت اور سبسڈری الینس ہسا آیہِ لگاونہٕ اَتھ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ اَتھ میسور سٹیٹس پٮ۪ٹھ۔ اور یہِ ہسا گوٚو سیوٚدُے control under the Britishers. Thank you. It's all for today.